سُہ گۄلاب روے ڈیوٗٹھُم، بیٚیہِ از گۄلاب چھاوان۔ سُہ گۄلاب روے ڈیوٗٹھُم، بیٚیہِ از گۄلاب چھاوان۔ مےٚ چھِ وۄنۍ مِثالنٕے منٛز رنٛبہٕ وٕنۍ خیال راوان۔ لَو چھا پٮ۪وان گُلالس، کِنہٕ لہرٕ وژھٕ ہواوس، نتہٕ ژاو باغ کُس تام مدٕ مٲتھۍ پوٗرۍ تراوان۔ ژےٚ پٮ۪وان مےٚ کُن تہِ بعضے الغٲب دوٗرِ نظرا، بہٕ کران دِلس شکایت، ژٕ چھُہوم نہٕ ہوش تھاوان۔ دِمہٕ کتھ بہٕ واٹھ ونتم، چھُنہٕ چون کانٛہہ طرح سیوٚد۔ أچھ چانہِ تمبہٕ لاوان، بُمہٕ چانہِ خشم ہاوان۔ چھنہٕ زٲہدس تہٕ رِندس بیٚیہِ کانٛہہ فرق مےٚ باسان۔ ہُہ چھُ قطرٕ دادِ کرٛیشان، یہِ چھُ ملرِ ملرِ چاوان۔ متہٕ ونتہٕ رٲہِیَس کینٛہہ، سُہ چھُ از تہِ پرٛٲنۍ پٲٹھۍ گٹہِ منٛز پرٛگاش ژھاران، ژھٹہِ منٛز شِکٲرۍ تراوان۔ تھٔریے پھٔجِکھے کوہن تہٕ بالن، تھٔریے پھٔجِکھے کوہن تہٕ بالن، پُشہِ وٲج نکھے مالن کے۔ کوہن تہٕ بالن، پُشہِ وٲج نکھے مالن کے۔ پیدا ہوا ایک محلے میں جو سرینگر کے بالکل وسط میں ہے، سینٹر میں ہے، مہاراج گنج، اسی کے قریب ایک محلہ ہے، اس کا وازا پورہ اس کو کہتے ہیں، وہاں میں پیدا ہوا۔ آج سے کوئی 76 سال پہلے، 76 ایئرز بیک، 1925 میں، ایگزیکٹ میرا ڈیٹ ہے۔ اور خوش قسمتی یہ ہے کہ عموماً لوگ کہتے ہیں کہ پتہ نہیں یہ ڈیٹ ٹھیک ہے یا نہیں ہے۔ میں نے جو پوچھ تاچھ کر کے دیکھا ہے تو، اور اپنے ہوش سے بھی کام لے کر کے کہ 6 مئی 1925، یہ صحیح میری ڈیٹ ہے۔ یہاں جب سکولنگ شروع ہو گئی ماڈرن زمانے کی، تو ان میں سے پہلا ایک تھا اسلامیہ ہائی اسکول، تو وہاں ہم گئے۔ وہاں 10ویں جماعت تک پڑھائی ہوتی تھی، وہیں میں نے میٹرک تک وہیں پڑھا ہے۔ تو اس طرح سے بعد میں سکولنگ کے بعد کالج میں گئے، پہلے ایس پی کالج میں گئے، اور ہمارے ہی زمانے یہ سب سے پرانا کالج تھا ایس پی کالج، لیکن جب ہم شاید سیکنڈ ایئر میں تھے، سیکنڈ ایئر میں ہی اس کی بائیفرکیشن ہو گئی۔ 2 سال ایف اے کے اور 2 سال بی اے کے۔ 2 سال ہم نے یہاں گزار دیے ایس پی کالج میں، اور پھر تھرڈ ایئر میں، تیسرا سال تھا اور چوتھا سال تھا، وہ امر سنگھ کالج میں ہم نے گزار دیے۔ نوکری کی مجھے ضرورت ہی نہیں تھی ویسے، کیونکہ جس گھر سے میں تعلق رکھتا تھا وہاں نوکری کوئی نہیں کرتا تھا، وہ سب لگے رہتے تھے۔ تو ایک حادثہ ہو گیا۔ حادثہ یہ ہو گیا کہ جس گھر میں میں پلا بڑھا، وہیں میری شادی ایک لڑکی سے ہو گئی، اور وہ، میں راضی نہیں تھا اس شادی پہ۔ یوں کہیے کہ جبراً ہو گئی وہ شادی۔ پیار کیا انہوں نے، یا اپنا بیٹا ہے، اپنی لڑکی ہے۔ تو ایک ماموں نے متبنیٰ لیا تھا، دوسرے ماموں کی بیٹی سے میری شادی ہو گئی۔ لیکن میں نے اسی وقت ان سے صاف صاف کہہ دیا، اپنے جن کو میں باپ سمجھتا تھا، تو ان کو بھی بتا دیا صاف کہ یہ میری شادی نہیں ہو سکتی ہے۔ اور جو لڑکی والے تھے، ان سے بھی کہہ دیا صاف کہ میری یہ مرضی نہیں۔ وہ سمجھ رہے تھے یہ بچہ ہے۔ میں ان دنوں 9ویں پاس کر کے یہ ہو گیا تھا، تو وہ سمجھتے تھے کہ یہ بچہ ہے، کیا جانتا ہے، کہتا ہے۔ وہ ہنستے تھے میری باتوں پہ، یہاں تک کہ شادی ہو گئی۔ پھر وہ چلی نہیں آگے، تو پھر میں الگ ہو گیا وہاں سے، اس گھر سے ہی آ گیا اپنے گھر میں۔ تو یہ وہ زمانہ ہے جب 47 میں یہ جو ہندوستان پاکستان الگ الگ ہو گئے، تو یہاں گڑبڑ ایسی مچی کہ کالج شالج بند، سب کچھ بند ہو گیا۔ اور پھر نوکری کی ضرورت مجھے۔ میں نے درخواست دی PWD میں، تو درخواست دی، انٹرویو ہو گیا، مجھے مل گئی نوکری، بڑا خوش ہو گیا میں۔ 35 روپے میں ایک تنخواہ تھی، گریڈ تھا 35-3-65، یہ گریڈ تھا، اور میں بارہ مولہ چلا گیا۔ تو وہاں بحیثیت ایک ریسیٹ کلرک کے میں 4 مہینے کام کیے۔ ماشاء اللہ، سکول کی کیا بات کرتے ہیں۔ وہ جو غالب نے کہا ہے، کلکتے کا جو ذکر کیا تو نے ہم نشیں، وہ تیر میرے سینے پہ مارا کہ ہائے ہائے۔ تو مجھے سکول کے دن جب یاد آتے ہیں تو میں اب بھی کانپ اٹھتا ہوں۔ یہ جو کوے کی کائیں کائیں ہوتی ہے نا، اب بھی اگر میرے کان میں صبح صبح آ جاتی ہے تو مجھے گھبراہٹ سی معلوم ہوتی ہے، محسوس ہوتی ہے، اس لیے کہ مجھے آتا ہے یہ خیال کہ اب سکول جانا ہے۔ اور سکول جانا میرے لیے تقریباً موت کے برابر ہوتا تھا۔ وجہ اس کی یہ تھی کہ وہاں پیٹتے تھے، وہ بہت مشفق لوگ تھے، شفقت کرتے تھے، پیار کرتے تھے۔ 4 بجے کے بعد کلاس لیتے تھے کہ نہیں، آپ لوگوں کو ٹھیک سے نہیں آتی ہے انگلش گرامر۔ 4 بجے کے بعد 5 بجے تک، 5:30 بجے تک پیار کرتے تھے اپنی طرف سے، لیکن پیٹتے تھے بہت، اتنا پیٹتے تھے کہ شاید ہی کسی نے اتنی مار کھائی ہو جتنی میں نے وہاں کھائی ہے۔ ہاے کٲشِر زیٚوِ، مےٚ چھِ چٲنی درٕے۔ ژٕے میٲنۍ خبر، ژٕے میٲنۍ نظر، ژٕے میانہِ شعوٗرٕچ سۄنزٕلۍ زٕژ، ژٕے میانہِ ضمیٖرٕچ، ژٕے میانہِ ضمیٖرٕچ مٔژ سارنگ۔ ہاے کٲشِر زیٚوِ، مےٚ چھِ چٲنی درٕے۔ ژےٚ تہٕ مےٚ چھے کایِچ زایِچ مِلوَن، گُلہِ گۄنٛچَس تاپٕلۍ زٕژِ ہُنٛد چھوٗو۔ تھنہٕ پیوس تہٕ رٕژ کنوان گٔیم، بے زانس زٲنی زان گٔیم۔ دۄدٕ بب دِتھ گیوتھم ہوڈٕ کلیو، کنہٕ دوٗر للوتھس منزلِس منٛز۔ گاش آو تہٕ کٔرتھم پٲٹِس پھیٚتۍ، دۄہ لوٗس تہٕ پٔرین کھۄنہِ دیُتتھس۔ رنگہٕ یندرس گٲں گٲں تٕے کھٲرِتھ، وُژٕ پرنگن پٮ۪ٹھ پرواز تُلُم۔ نٔٹھۍ سارِ ژےٚ مالِنۍ دود گیوٗتھ، أچھ وانہِ مےٚ أنٛدری ناگ وُزے۔ کھۄرٕ پھٔلۍ ییٚلہِ چھٔلۍتھم یارٕ بٔلی، زُنہٕ دیٖدارس زن داغ ژٔلی۔ وۄندِ بوٚرتھم، وۄندِ بوٚرتھم روٚف ہندِ کورٮ۪ن ہُنٛد۔ لَیہِ اوٚنتھس دردٕ نَیَن پھِروِتھ، گاہ أنٛزنٮ۪ن کارِ تھزر کوٗنٛچھُتھ۔ من رنٛزنووُتھ ونہارٮ۪ن، گاہ گامہٕ گٔنٛڈِتھ دٔشۍ استانن، گاہ شہرٕ أنِتھ زٮ۪و طوٗفانن۔ کمہِ آگر وانہِ یہِ پھوٚر چھوٚلتھم، منہِ امرٮ۪تھ زیوِ زم زم دیُتتھم۔ پوٚت زوٗنہِ چھُ ووٚتھمُت چونُے موٚت، لوٚت پٲٹھۍ ژھۄپہِ آواز گران۔ اسہِ، اسہِ دۄن، اسہِ نبض نبض تام ہم حرکت۔ یہِ چھُ ماجہِ تہٕ گوٚبرس سِرٕ بوٗزِتھ۔ ہاے کٲشِر زیٚوِ، مےٚ چھِ چٲنی درٕے۔ ژٕے میٲنۍ خبر، ژٕے میٲنۍ نظر، ژٕے میانہِ شعوٗرٕچ سۄنزٕلۍ زٕژ، ژٕے میانہِ ضمیٖرٕچ مٔژ سارنگ۔ پنٕنۍ یۄس یہِ مادری زبان آسان چھِ، اتھ چھُ بیٛاکھ پاس۔ تُہۍ وٕچھتو لفظ، وٲڈ یُس زن آسان چھُ، لفظ، شبد یتھ ونان چھِ أسۍ۔ اتھ چھِ زٕ معنی آسان۔ پرٛٮ۪تھ لفظس چھِ زٕ معنی آسان۔ اکھ معنی گوٚو یُس ڈکشنری منٛز آسان چھُ، چھُنہ ڈکشنری منٛز آسان؟ پرٛٮ۪تھ زبٲنۍ چھُ اکھ معنی لفظن آسان ڈکشنری ہُنٛد معنی، مگر بیٛاکھ معنی چھُ آسان، سُہ چھُنہٕ ڈکشنری منٛز کِہیٖنۍ آسان۔ ڈکشنری چھِنہٕ تتھ مُتعلق کِہیٖنۍ ونان۔ سُہ چھُ ہیٚچھان سُہ معنی انسان، یہِ زبان بولان بولان، لُکن سۭتۍ وۄتھان بیٚہان، کُنہِ سماجس منٛز وۄتھان بیٚہان، ہیٚچھان سُہ۔ شبنم تہٕ اوس۔ ڈکشنری منٛز اگر وٕچھو معنی، یِمن چھُ کُنُے معنی، مگر اس کے ارمانوں پر اوس پڑ گئی، شبنم پڑ گئی ہٮ۪کن۔ گویا احساسن ہُنٛد معنی یُس زن چھُ، سۄ کۄس زبان دِوان چھِ اَسہِ؟ پنٕنۍ مادری زبان۔ یِتھ کٔنۍ اگر اتھ پٮ۪ٹھ واریاہ سونٛچنہٕ سرنہٕ آو، وُنیُک تام کیازِ ہیٚکہِ نہٕ یہِ مُمکِن سپدِتھ یہِ؟ اتھ چھُ بوٚڑ وجہ یہِ کہِ سون قوم یُس زن چھُ، یہِ چھُ آمُت تھاونہٕ نامحرم، زٲنِتھ مٲنِتھ آمُت تھاونہٕ غٲفِل بناونہٕ۔ بہٕ وَنہٕ، اَمیُک ذِمہٕ دار چھُ گۄڈٕ پانہٕ قوم۔ تِمن منٛز تُہۍ تہِ چھِو روٗدمٕتۍ۔ اَمِکۍ ذِمہٕ وار چھِو تُہۍ تہِ تیٚلہِ روٗدمٕتۍ؟ بہٕ چھُس نہٕ ذِمہٕ وار اَمہِ مۄکھٕ کہِ مےٚ چھُ یہِ پروپیگنڈا کوٚرمُت زبردست پٲٹھۍ، عملن تہِ تہٕ زبٲنۍ لحاظہٕ تہِ۔ ہر لحاظہٕ، پرٛٮ۪تھ سطحس پٮ۪ٹھ کوٚر مےٚ یہِ کوٗشِش۔ مےٚ تُج یہِ پننہِ کورِ تِمن دۄہن آسہٕ ناوس پٮ۪ٹھ ٲسۍ گژھان، اَسہِ اوس میوٗزِک سیکشن تھوٚومُت پنُن اکھ۔ تَتھ منٛز ٲسۍ تَتہِ گۄڈٕ گٮ۪وان وٮ۪وان وغٲرٕ چیٖز کران، پتہٕ ٲسۍ وَنان کٲشِر زبٲنۍ۔ اگر باقین جاین تہِ آسہِ ہا کٲشُر سمجھان، تتہِ چھِنہٕ سمجھان کِہیٖنۍ، تَمہِ وِزِ چھِ اَسہِ پٮ۪وان بدل لینٛگویج استعمال کرٕنۍ۔ اَسہِ چھِ صرف یہِ زبان محدوٗد پننہِ کٔشیٖرِ تامَتھ۔ پتہٕ حظ ییٚتہِ کیو عہدیدارو چھُنہٕ مےٚ باسان کشمیٖری پوٚرمُت کینٛہہ، اس لیے چھُنہٕ تِمن۔ وجہ چھُ یہِ، اَسہِ چھُنہٕ مان ژٕ کٲشرِس منٛز چھُنہٕ ٹرانسلیشن اَسہِ گٔمٕژ کینٛہہ، علم چھُنہٕ اَتھ منٛز اَسہِ زیادٕ حٲصِل کینٛہہ۔ نہ، علم چھُ واریاہ۔ تہٕ علم آسان۔ أسۍ چھِنہٕ دلچسپی دِوان اَتھ سۭتۍ زیادٕ۔ زیادٕ کینٛہہ، اَسہِ چھُنہٕ یوٚتام اَسہِ یہِ احساس گژھِ زِ سٲنۍ ماجہِ زٮ۪و کیٛاہ چھِ، یا یوٚتام أسۍ شعوٗری طور اَمچہِ پاپر جٲیی، اَمچہِ ترقی خٲطرٕ کانٛہہ قدم تُلو، تہٕ تَمہِ خٲطرٕ گژھن اَسہِ رہبر تہِ آسٕنۍ۔ سُہ چھُ مطلب بیسِک وجہ چھُ احساسِ کمتری، تِکیٛازِ ییٚتہِ تہِ چھِ گژھان، بیٚیہِ چھِ کوٗشِش یِوان کرنہٕ، مطلب زمانہٕ چھُ تیزی سان ترقی کران، تہٕ کوٗشِش چھِ ہر کٲنٛسہِ مٲلِس ماجہِ ہٕنٛز آسان، نہ، میون بچہٕ گوٚژھ برٛونٛہہ پکُن، برٛونٛہہ پکُن، اِوٕن کہِ یِم اَمِکۍ دعویٰ دار تہِ چھِ روٗدمٕتۍ۔ أسۍ تھٲوِکھ ہمیشہِ ہر کُنہِ اینگلہٕ پتھٕے۔ سۄ یہ بھی ہے کہ اگر أسۍ یِمن زبانہِ دِمو اکھ یہِ، مطلب حظ، اتھ دِمو، اتھ کرو امہِ خٲطرٕ کینٛہہ، یہِ تہِ چھُ اکھ سٹیپ۔ مے بی یِم ما پکن برونٛٹھ۔ اگر اسہِ لگہِ پَے سٲنۍ زبان کیٛاہ چھِ، کِتھ کٔنۍ چھِ، أسۍ ہٮ۪کو واریاہ کینٛہہ کٔرِتھ۔ امہِ زبٲنۍ ہُنٛد نہ چھُ کانٛہہ پرٛزنتھ امہِ زبٲنۍ ہٕنٛز، تہٕ یِہوٚے چھُ وجہ کہِ أسۍ چھِ، یِم بچہِ چھِ سٲنۍ، تِم چھِ اُردو پرناوان یا اِنگلِشس کُن چھِ ترجیح دِوان، تہٕ ییٚلہِ نہٕ اَسہِ پہچانٕے پننہِ زبٲنۍ ہٕنٛز۔ اَسہِ ٲس فِلم تہِ وٕچھِنۍ کٲشِر پٲٹھی، اَسہِ اوس ناول وغٲرٕ تِم پَرنہِ کٲشِر پٲٹھی۔ یعنی یُس زَن اینٹرٹینمنٹ لِٹریچر یا کینٛہہ چھُ وٕنکیٚنَس، سُہ اوس اَسہِ کٲشِر پٲٹھی۔ چوٗنٛکہِ اَسہِ چھِ ایٖزلی ایویلیبل فِلم اُردوَس منٛز، ہِندیَس منٛز، أسۍ چھِ گژھان تور کُن۔ کٲشُر فِلم وٕچھو نہٕ أسۍ زٕہٕنۍ، نہ بَناوو، نہ گژھِ اور کُن زانٛہہ۔ تہٕ سُہ کَتہِ ہیٚچھِ کٲشُر؟ مگر تَمہِ باوجوٗد تہِ چھِ کٲشِر زبان مَریو نہٕ زانٛہہ۔ یِم تۄہہِ ووٚنوُ کہِ یۄس یہِ رَنہِ سکوٗلَن منٛز، یہِ مَرِ نہٕ زٕہٕنۍ۔ کیٛازِ یوٚتام یہِ گامَن گُٹھَن منٛز ماجہِ زٮ۪و روزِ، تِم بولَن کٲشُر۔ یوٚتام کٔشیٖر روزِ، کٲشُر روزِ تام۔